اسلام علیکم امید چھ سری آسن ٹھیک تہہ سہ ون وچمت کی گھنٹہ برہ گو فیس بکس پہ اخ ویڈیو وائرل اور سہ ویڈیو وچ لائک پہ کہین تہ لیکن مے ونتو تہ خدارا کیسن گھنٹن مز گئی تت لچھن مز ویوز اور سہ اس ساسو مز لوگو شیئر کورمت اس کاشن بنہ کیا بہت تم کم نفر یمو سہ یوتا تیزی سان وائرل کور ویڈیو اگر کھا ون اصل ویڈیو آس نا وچن لائق رت ویڈیو سہ انسان برداشت کران سہ ویڈیو چھ کھا وچھانی ژورن پانٛژن سیکنڈن تہِ چھُنہٕ اصل ویڈیو کانٛہہ وٕچھان لیکن یہِ ویڈیو آسہِ آمُت دہہِ دۄہہِ ساٹھ لٹہِ وٕچھُن مےٚ چھُ کوٚرمُت شیر تہِ یوٗتاہ تیزی سان چھُ وٕنکیٚن یہِ فیس بُکس پٮ۪ٹھ وایرل گژھان بہٕ کیاہ ونہٕ فیس بُک چھِ اتھ چھِ ہیوٚر کھسان اسہِ صرف یُتُے یوت کھسان بیٚیہِ اسہِ کٲشرین کیاہ بنہِ یہِ ویڈیو یُس مطلب کیاہ ونہٕ بہٕ اتھ ہٮ۪کو زِنا ؤنِتھ کیاہ ونو أسۍ یہِ کوٚروٕ تۄہہِ یوٗتاہ تیزی سان وایرل اگر وۄنۍ چاہے کیاہ چھِ غلطی تہِ چھِ تمنٕے پتہ اسہِ چھُنہٕ تتھ سۭتۍ کہینۍ تہِ لیکن بہٕ چھُس ونان أکِس آبس چھِ پردٕ ضروٗری کرُن چھا کِنہٕ نہٕ اگر کانٛہہ آبس کانٛہہ غلطی کرِ لیکن تتھ چھُ پردٕ کرُن اسہِ لیکن أسۍ کیاہ چھِ کران اسہِ چھِ أسۍ ترٛٹھ والان حظ زورٕ یہِ اسہِ کیاہ بنہِ اکھ وۄنۍ چھِ میانہِ طرفہٕ رِکویسٹ مہربٲنی کٔرِتھ اگر سُہ کٲنٛسہِ آسہِ اپلوڈ کوٚرمُت مہربٲنی کٔرِتھ سُہ کٔرِو سُہ ڈِلیٖٹ یوٗتاہ تہِ تیوٗتاہ جلدی یہِ ویڈیو کٔرِو تُہۍ شیر یہِ واتنٲیِو تِمو تام یِمو سُہ اتھ کیاہ ونان اپلوڈ چھُ کوٚرمُت پننٮ۪ن فیس بُک پیجن پٮ۪ٹھ اکاونٹن پٮ۪ٹھ سُہ کٔرِنۍ تِم ڈِلیٖٹ ٹھیٖک چھا تِکیازِ آبس چھُ پردٕ کرُن وۄنۍ چاہے تِمن کیاہ چھِ غلطی تتھ سۭتۍ چھِنہٕ اسہِ کہینۍ تہِ تِمن چھُ خۄداے سٕنٛز جواب دِنۍ یا تِمو آسہِ تتھ پنٕنۍ کِنۍ انویسٹِگیشن کٔرمٕژ کیاہ آسہِ تہٕ اسہِ چھُ تتھ سۭتۍ لیکن مہربٲنی کٔرِتھ ویڈیو کٔرِو تُہۍ ڈِلیٖٹ ییٚتہِ چھِ امہِ وَرٲے فیس بُکس پٮ۪ٹھ کھسنٕے کینٛہہ اَما اسہِ کُم گۄناہ کٔرۍ ہا تُہۍ ؤنۍ تو اسہِ کُم گۄناہ کٔرۍ افسوٗس یہِ چھُ سانہِ خٲطرٕ افسوٗس